آسن چمکان، تِمو آسہِ وضوٗ کوٚرمُت، تِہِنٛدۍ کھور آسن چمکان۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ، یُس بے نمٲزۍ آسہِ، سُہ کتہِ آسہِ؟ یہِ چھُنا سوال گژھان پٲدٕ؟ اگر نمازِ گُزار چمکان آسن، امیُک مطلب گوٚو بے نمٲزۍ آسن کُنہِ جایہِ روے سیٲہی منٛز۔ اللہ تعالیٰ بچٲیِن۔ روے سیٲہی کیٛاہ گٔے؟ گۄناہ گارو یُس تہِ بدکٲری کٔر، بے نمٲزی، شراب، ڈرگ، پھُکی، اتھ سٲرسٕے دِیَکھ اللہ تعالیٰ بٕتھِس دٲرِتھ، پتہٕ گژھِ قیامتس منٛز روے سیٲہی۔ ییٚمِس روے سیٲہی گژھِ قیامتس منٛز، سُہ آسہِ علامت، یہِ چھُ جہنمی۔ کیٛاہ چھُ؟ کیٛازِ؟ تتہِ آسن بٕتھۍ زٕے، اڑٮ۪ن آسہِ بُتھ سفید، اڑٮ۪ن آسہِ بُتھ کرٛہُن۔ کیٛاہ آسہِ؟ یہِ چھُ قرآن پاکس منٛز۔ أجمعين. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال النبي عليه الصلاة والسلام: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل وسلم على نبينا محمد. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بے حد حمد و ثنا ربِ ذوالجلالس کُن، ییٚمۍ أسۍ با ایمان بنٲے۔ بے شمار درود و سلام بر ذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک، مقدس، مطہر ذاتِ اقدسس پٮ۪ٹھ۔ آیتِ مبارکہ کٔر مےٚ تلاوت۔ یہِ آیت شریف چھِ سورہ احزابس منٛز۔ سورہ احزاب چھُ 22مہِ پارِ منٛز۔ آیت نمبر چھُ یہِ 56، یَتھ أسۍ وَنان 56۔ سورہ احزاب یُس چھُ، یہِ اوس بُزرگن سٮ۪ٹھاہ ٹوٹھ۔ سورُے قرآن شریفٕے گژھِ ٹوٹھ آسُن، یہِ چھُ ایمان، چھُنہ؟ البتہ بُزرگن ٲسۍ الگ الگ سورہ شریف ٹٲٹھۍ آسان زیادٕ پہن، کیازِ تِمن منٛز چھِ تِژھے خصوٗصیت۔ یہِ کیازِ اوس یہِ سورہ شریف زیادٕ اولیاء کرامن ٹوٹھ؟ اتھ منٛز چھِ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن چھِ اتھ سورہ شریفس منٛز کینٛہہ خصوٗصیت رۄبن بیان کٔرمٕژ۔ تِم خصوٗصیت چھِنہٕ 124,000 انبیاء علیہم الصلوۃ والسلام، تِمو منٛز کٲنٛسے۔ یِم اتھ سورہ شریفس منٛز کس خٲطرٕ چھِ بیان گٔمژٕ؟ رسول پاک۔ اور بُزرگن چھُ آسان محبت نبی اکرم صلی اللہ علیہ وسلمس سۭتۍ شدید، چھُنہ آسان، یِم عاشقِ رسول آسن۔ قرآن پاکس منٛز چھُ سورُے قرآن چھُ نبی صٲبنٮ۪ن تعریٖفن پٮ۪ٹھ، چھُنہ؟ مطلب، اتھ سورہ شریفس منٛز چھِ کینٛہہ تعریٖف تِم، کینٛہہ خصوٗصیت تِم، اگر بہٕ دوٚیمٮ۪ن الفاظن منٛز وَنہٕ، یِم نہٕ سٲرسٕے قرآنس منٛز چھُ کِہیٖنۍ۔ نمبر 1، نبی چھُ واریاہ، 124,000 کم و بیش چھُنہ۔ ختمِ نبوت یتھ أسۍ ونان چھِ، خاتم النبیین، آخری رسول، آخری نبی، سُہ کُس چھُ؟ حضرت رسول اکرم۔ ختمِ نبوتُک یُس تاج چھُ، سُہ چھُ پروردگارن صرف لوگمُت رسول کریم۔ اور تمہِ ختمِ نبوتُک یُس اعلان چھُ آمُت کرنہٕ قرآنس منٛز کہِ یہِ رسول چھُ آخری رسول، محمد صلی اللہ علیہ وسلم چھُ آخری نبی، أمِس پتہٕ یی نہٕ وۄنۍ کانٛہہ نبی رسول۔ سُہ سورہ شریف چھُ سورہ احزاب۔ کُس؟ حالانکہ قرآن پاکس منٛز چھُ کم و بیش 200 آیتہٕ یتھ منٛز ختمِ نبوت چھُ آمُت بیان کرنہٕ کہِ آخری نبی کُس چھُ۔ مگر سورہ احزابس منٛز چھُ خاص امی لفظہٕ سان آمُت خاتم النبیین۔ ییٚلہِ تُہۍ 22مہِ پارٕ کھوٗلِو، سورہ احزاب دوٚیِم پیج، 22مہِ پارِ منٛز 40ہِم آیت چھِ، تۄہہِ میلہِ تتہِ، ما كان محمد أبا أحد من رجالكم۔ محمد صلی اللہ علیہ وسلم چھُنہٕ مردو منٛز کٲنٛسے ہُنٛد مول، ولكن رسول الله۔ رۄب سُنٛد رسول۔ پتہٕ فرمان رۄب، وخاتم النبيين۔ بیٚیہِ چھُ خاتم النبیین۔ کٕم؟ محمد صلی۔ کٲنٛسے نبیَس چھُنہٕ یہِ تاج آمُت لاگنہٕ، صرف نبی اکرم صلی اللہ علیہ وسلمس۔ اور اعلان کتہِ چھُ؟ سورہ احزابس منٛز۔ دوٚیِم خصوٗصیت، اتھ منٛز چھُ اللہ تعالیٰ فرماوان أکِس جایہِ، يا أيها النبي، اے ٹاٹھہِ نبی، إنا أرسلناك شاهدا۔ ژٕ حض چھُکھ مےٚ رۄبن سوٗزمُت بنٲیِتھ شاہد، گواہ۔ کیٛاہ؟ گواہ۔ آز تام آو نہٕ کٲنٛسہِ نبیَس یِمن الفاظن منٛز وننہٕ، ژٕ حض چھُکھ گواہ۔ ومبشرا۔ ژٕ حض چھُکھ جنتٕچ بشارت دِنہٕ وول۔ ونذيرا۔ ژٕ حض چھُکھ کھوژناون وول۔ گواہ گوٚو کیٛاہ؟ نبی کریم صلی اللہ علیہ وسلمس آو اتھ منٛز فرماونہٕ، ژٕ کیٛاہ حض چھُکھ؟ گواہ گوٚو کیٛاہ؟ گواہس چھُ علماء کرامو لیکھمٕتۍ واریاہ معنی۔ یعنی نبی صٲب کتھ چھُ؟ اکھ معنی ونہٕ بہٕ، گواہ کیٛاہ گوٚو۔ اکھ معنی چھُ لیوٚکھمُت علماء کرامو، یعنی سون نبی ترِ اُمتس قیامتس منٛز گواہ۔ کیٛاہ ترٮ۪س؟ کمہِ ساتہٕ؟ یہِ چھُ سوال۔ نسائی شریفس منٛز چھُ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، قیامتس منٛز یی اکھ نبی۔ کیٛاہ یی؟ اکھ نبی۔ تٔمِس سۭتۍ آسہِ اکھ اُمتی۔ یی سُہ رۄب سٕنٛدِس دربارس منٛز۔ بیٛاکھ نبی یی، تٔمِس سۭتۍ آسن ٹوٹل کٔژ اُمتی؟ زٕ۔ بیٛاکھ یی، تٔمِس سۭتۍ آسن زیادَے پہن۔ البتہ ساروی کھۄتہٕ زیادٕ آسن سٲنِس نبیَس۔ کۭتیٛاہ؟ حدیث پاکس منٛز فرمووُکھ، روزِ محشرس منٛز لگن لُکن صفہٕ۔ کیٛاہ لگن؟ کۭتیٛاہ صف؟ پتہٕ فرمووُکھ پانے، 120 صف۔ کۭتیٛاہ؟ 120۔ پتہٕ فرمووُکھ، میانہِ اُمتٕکۍ لُکھ آسن 60 صف، باقٕے اُمت آسن 40 صف۔ کۭتیٛاہ؟ مگر میٲنۍ اُمت کٔژ آسن؟ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، تُہۍ کِتھ کٲٹھۍ حض پرٛزنٲیہُکھ ییٖتیٛاہ لُکو منٛز پنٕنۍ اُمت؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحابہ، بڑٕ آسٲنی سان۔ کِتھ کٲٹھۍ حض؟ فرمووُکھ، اگر أکِس نفرس چھِ گُرۍ کرٛہِنۍ گُرۍ حض، پتہٕ ترٛٲے تٔمۍ تِم گُرۍ رچھِنۍ أکِس مٲدانس منٛز، پتہٕ ترٛٲیِن یِمن کرٛہنٮ۪ن گُرٮ۪ن سۭتۍ أڑۍ گُرۍ رلہٕ پنجہِ کلیان۔ پنجہِ کلیان گٔے، تِمن آسن بُتھۍ سفید، زنٛگہٕ ژور سفید۔ ژھٕنِن یِم گُرۍ کٕمن سۭتۍ رلہٕ؟ کرٛہنٮ۪ن گُرٮ۪ن سۭتۍ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، صحابہ، مےٚ ؤنۍ تو، یِم گُرۍ گژھِ نا اَتہِ ژارٕنۍ آسان کِنہٕ مُشکِل؟ صحابہٕ صٲبو کوٚر عرض، آسان حض، تِمے آسن دوٗرے نٔنۍ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، قیامتس منٛز آسن یِتھے کٲٹھۍ میٲنۍ اُمتی چمکان۔ کیٛاہ آسن؟ کیٛازِ؟ فرمووُکھ، تِمو آسہِ نا وضوٗ کوٚرمُت، تِہنٛدۍ بُتھۍ آسن چمکان۔ تِمو آسہِ وضوٗ کوٚرمُت، تِہنٛزٕ نرِ۔